أسۍ، مطلب، سون دیٖن کیٛاہ چھُ وَنان؟ أسۍ گژھِ، مطلب، کھٔزرَن پٮ۪ٹھ خانٛدر نکھٕ والُن۔ لیکن نہ، سٲنِس، مطلب، رِواجَس منٛز چھِ وٕنکیٚن 20 لَچھ، 25 لَچھ رۄپیہِ چھِ خانٛدرَس لَگان۔ بے شک، لیکن بے شک۔ سانٮ۪ن مولوی صٲبَن تہِ چھِ یہِ گُزٲرِش یِوان کرنہٕ، یِم خانٛدر ٲسِو اِگنور کران۔ بے شک۔ تِکیٛازِ اگر تُہۍ تِم اِگنور کٔرِو، تُہۍ بچٲیِو نہٕ تَتٮ۪ن اِسلامٕے یوتَن کینٛہہ، تُہۍ چھِو تَتٮ۪ن اَکھ کورِ مول بچاوان، سُہ کورِ مول چھُو تُہۍ بچاوان، یُس زَن بِچور قرض کٔرِتھ چھُ اَنان، سُہ پَنٕنۍ کوٗر چھِ نکھٕ والان، لیکن تٔمِس چھُ آسان ضروٗری داج دیُن۔ تہٕ اگر سٲنۍ مولوی صٲب اَتھ پٮ۪ٹھ کَتھ کَرن، یِم خانٛدر اِگنور کَرن، تہٕ ہو سکتا ہے سٲنِس قومَس منٛز ما یی کینٛہہ تبدیٖلی۔ جزاک اللہ۔ تہٕ شُکُر گُزار چھُس بہٕ ییٚتٮ۪ن عمران صٲبُن، ییٚمۍ مےٚ، مطلب، واریاہ ماٹِویشن دِژ۔ انشاءاللہ برونٛٹھ کُن چھُس بہٕ بیٚیہِ تہِ کینٛہہ پروجیکٹ بناوان، یِم زَن اِسلامَس رِلیٹِڈ چھُ۔ مےٚ چھُ اوترٕ تہِ وعدٕ اَکھ کوٚرمُت، یَتھ زَن بابری مسجد خٲطرٕ، مطلب، بابری مسجد وٕنکیٚن تہِ چھُس بہٕ کٔشیٖرِ منٛز، ژورَن جایَن چھِ مےٚ بابری مسجدَن کٲم چلان۔ سیم سُے نقشہٕ بابری مسجد ہٕنٛدِس ناوَس پٮ۪ٹھٕے۔ انشاءاللہ بہٕ کَرٕ کوٗشِش، مےٚ چھُ یہِ قسم کھیوٚمُت، ایک بابری شہید ہوئی تو میں کشمیر میں 100 بابری مسجد بناؤں گا۔ ضروٗر۔ یہ میں وعدہ کرتا ہوں، یہ میں، مطلب، بہٕ چھُس نہٕ تۄہہِ وَننہٕ یوتَن کینٛہہ، ییٚتٮ۪ن چھُس نہٕ بہٕ کانٛہہ افسر، لیکن بہٕ چھُس وعدٕ کران تۄہہِ، مطلب، مےٚ چھُ اَمہِ خٲطرٕ چھُ مےٚ لُکَن ہٕنٛز ضروٗرت، لُکَن ہٕنٛدِ مدتٕچ ضروٗرت۔ پَتہٕ ؤنۍ تَن کانٛہہ چھُ وَنان، ہے، یہِ ہسا چھُ پونٛسہٕ کھٮ۪وان، ہے، یہِ ہسا چھُ ہُہ کران، یہِ ہسا چھُ یہِ کران۔ لیکن اگر کٲنٛسہِ کینٛہہ پرٛوٗف آسہِ آسان، سُہ آسہِ ڈایریکٹ وَنان برونٛٹھ کُن۔ لیکن پَتہٕ اگر اَسہِ کانٛہہ، چاہے سُہ کِراے چھُ دِوان، کینٛہہ چھُ دِوان، تَمہِ پَتہٕ چھُ وَنان کانٛہہ، مطلب، گِراونَس پٮ۪ٹھ چھِ آسان سٲری۔ تۄہہِ چھو پَیی، اگر بہٕ غلطی نِش دوٗر، تَتھ غلطَس تہِ اوسُس بہٕ خبر کۭتیٛاہ پونٛسہٕ زینان۔ بہٕ اوسُس روسٹِنٛگ کران، تَتھ منٛز تہِ اوسُس بہٕ لَچھَن منٛز پونٛسہٕ زینان۔ تَمہِ بجایہِ اگر بہٕ وۄنۍ دۄہ کھۄتہٕ دۄہ کوٗشِش چھُس کران، کٲنٛسہِ غریٖبَس نِش چھُس واتان، یِمَن زَن نہٕ بِچارٮ۪ن گَرَس مسالہٕ چھُ آسان، کینٛہہ چھُ آسان، بہٕ چھُس پننہِ یوٗٹیوٗب چینلہِ ہٕنٛز اِنکم جمع کران، پَتہٕ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ تَتھ مسالہٕ اَنان۔ تُہۍ ہیٚکِو میٲنِس ڈِسٹرکٹَس منٛز یہِ وٕنکیٚن تہِ معلوٗم کٔرِتھ، یہِ چھا ڈِسٹربیوٗٹ کران، مطلب، فی رٮ۪تہٕ پننہِ یوٗٹیوٗب چینلہِ ہٕنٛز اِنکم، پننِس فیس بُکٕچ اِنکم، بہٕ چھُس ڈِسٹربیوٗٹ کران۔ لیکن اَتھ چھُ مےٚ اللہ گواہ، اگر مےٚ کانٛہہ غلط ویٖڈیو آسہِ بنوومُت، لیکن تَمہِ غلط ویٖڈیو سۭتۍ اگر مےٚ کانٛہہ سانٛگ آسہِ بنوومُت، کینٛہہ آسہِ بنوومُت، حالانکہ بہٕ چھُس نہٕ وۄنۍ بناوان کینٛہہ، لیکن تَمہِ سۭتۍ آسہِ اکھ غریٖب بچومُت۔ مےٚ آسہِ تَمہِ ویٖڈیو سۭتۍ أکِس غریٖبَس کینٛہہ کھٮ۪نہٕ خٲطرٕ کانٛہہ چیٖز دیُتمُت۔ بہٕ چھُس نہٕ یژھان کینٛہہ، یہِ وٕچھِو تُہۍ، مطلب، تُہۍ وٕچھِو میٲنۍ تمام ویٖڈیو، مےٚ آسہِ نہٕ زندگی بھر، آسہِ مےٚ بچپن سے لے کے آج تک میں نے پینٹ نہیں پہنا۔ مےٚ چھُنہٕ زانٛہہ پینٹ لوگمُت۔ کَمہِ موٗجوٗب؟ بہٕ چھُس نہٕ یژھان، نہ یژھٕے بہٕ برونٛٹھ کُن تہِ، مطلب، تِمن کارن کُن گژھُن، یتھ زن بیزار چھُ خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ انشاءاللہ برونٛٹھ کُن تہِ کرٕ بہٕ کوٗشِش، اگر کٲنٛسہِ میون زُو تہِ لگہِ، تتھ سُہ تہِ چھُ مےٚ حٲضِر۔ شُکریہ، بہتریٖن، بہتریٖن۔ باقٕے اوس۔